دوٚپنَس، یہ رئیسی ہے خاندانی، پی لے پی لے او مر جانی، پی لے پی لے او مر راجا، پی لے پی لے او مر جانی۔ دوٚپمی، وہ محبت کی قدر نہیں کرتے تھے غالب۔ کر ژھۄپَے، کر ژھۄپَے۔ مےٚ ناو یادٕے ییٚتہِ پٮ۪ٹھ ترٛٹھ شٲعری۔ مگر ژےٚ ما چھُے باسان بہٕ چھُس گژھان زیادٕ ٹوٚن، مےٚ چھُ زیادٕ کھسان؟ نہ، مےٚ چھُنہٕ۔ یہِ کٔمۍ سُنٛد چھُ یزار؟ یہِ چھُ لالن۔ نیران نیران دِتیٛاو مےٚ لالن یزار۔ دوٚپُن، گوٚبریو، یہِ چھے ژےٚ میٲنۍ نِشٲنی۔ تَنہٕ پٮ۪ٹھ ییٚلہِ بہٕ چٮ۪وان چھُس، یہِ لالُن یزار چھُسے بہٕ برونٛٹھ کَنہِ تھاوان۔ مگر اکھ کتھ وَنہٕ، یہِ لالہٕ چھُ اوسمُت واتان چندس منٛز۔ تو لالُن قد اوس مشہوٗرس، کیٛاہ گوٚو ژےٚ؟ آسہِ ہا، آسہِ ہا، یہِ آسہِ گِنیز بُک آف ریکارڈس منٛز تہِ۔ ترٛٹھ چھے گِنیز ناو۔ دوٚپمے، لالس ٲسی نِوان پھنڈاے۔ ہاں، ادٕ یہِ آسہِ ہا کھسان کُلٮ۪ن، نو گگُر۔ یہِ اوسُے تٔمِس یزار، بیٚیہِ اوسُے سُہ گۄڈو ہیوٚر تھاوان یزار، ژٕ ما سا سونٛچکھ ژھوٚٹ چھُ، سُہ اوسُے گۄڈو ہیوٚر تھاوان۔ تیٚلہِ نَے چھُے خطہٕ ہے، تیٚلہِ چھُے نہٕ۔ ژٕ یِکھو مےٚ سۭتۍ؟ مےٚ ہا وۄنۍ گٲڑۍ دوٚپ، بہٕ کوٚت یِمہٕ ژےٚ سۭتۍ؟ بہٕ ہے آوُس ژٕ نِنہِ۔ سُہ دوٚپ، بہٕ یِمو ژےٚ سۭتۍ۔ اَوا، أسۍ نیرو۔ پارٹیا کرناوکھا؟ وۄتھ ژٕ، أسۍ کھسو آز اَنٛدٕ کُنُے۔ تھاو میون گِلاس تہِ کِچنَس۔ دوٚپمے، گٲڑۍ چلاوَے بہٕ پانے۔ کیٛازِ مےٚ چھُنہٕ اَمہِ پٮ۪ٹھ۔ ژےٚ ہاو کرنتھ پٔتمہِ لٹہِ تہِ لایسنس ضبط پنٕنۍ۔ وۄتھٕ۔ وۄتھٕ کُن۔ وۄتھ۔ کیٛاہ؟ ما دروازس کیٛاہ گوٚو؟ تٔمِس ما کھارس گوٚمُت مٔشتٕے یتھ پوٚٹ ژٹُن۔ نہ، أسۍ ہے تران ٲسۍ۔ چلو، أسۍ ہے ٲسۍ تران۔ اُکُن رٹھ، اُکُن رٹھ، بہٕ دِمس نظر۔ نہ، بہٕ چھَس نہ، بہٕ جاے وٕچھس۔ لمن۔ زن أسۍ ہے ٲسۍ تران کپٲرۍ تام۔ ہتو تیٚلہِ پیٚیو تمبر یپٲرۍ۔ اَدٕ ہُپٲرۍ کَتہِ واتٮ۪کھ تھوٚد پَتہٕ گردن پھَسہِ۔ واتہِ نہٕ اِنسان واتہِ، یہِ چھُ بوٚڑ گیپ۔ مےٚ باسان۔ یپٲرۍ مےٚ باسان۔ ہو، یہِ کیٛاہ چھُ چُپٹی ہو؟ لوٚبُم، لوٚبُم۔ یہِ ترٛاو تو یَلہٕ۔ تَرٕ۔ تَرٕ، یوٗت کوتاہ موٚٹ چھُکھ؟ ییٚمہِ منٛز واتٮ۪کھ۔ ہیلو۔ ووتُکھ نو۔ ژٕ نَے ووتکھُے۔ ژٕ نَے ووتکھُے۔ کوٚر نیٖرِو وۄنۍ وَنہ ہے کیٛاہ؟ کوٚتُکھ ووکھ؟ ییٚتہِ چھُکھ لَگیو، لوٚگُے مو؟ لوٚگُے مو؟ مےٚ ؤنۍ زِ، ٹھوہر بہٕ ژٕ تارَتھ۔ بہٕ ژٕ تارَتھ۔ وۄنۍ روزِ نہٕ توٚتام کَتھٕے، یوٚتام نہٕ ژٕ بہٕ تارَتھ۔ آز پھٕٹراوو رِکاڈ۔ توٚرمُت آسہِ۔ توٚرمُت آسہِ۔ وُنہِ تہِ تَرِ نہٕ۔ توٚرکھو؟ نہ چھُنہٕ کُنی۔ اَدٕ؟ یَپاری۔ اورٕ کوٚت کھوٚتُکھ؟ نیو گٲلۍ ژٕ توٚرُکھ نا؟ نو، مے ڈَکہٕ ژےٚ وولہٕ ترٛٹھ پیٚیہِ ییٚتہِ چَنَس۔ تَران گژھ۔ وَلو، بہٕ ہا درٛاس۔ اَپٲرۍ نا؟ مگر یِم کھار تہِ ہاو تھاوان، یِمن دٔپۍزِہو یَتھ لیٖکھِو۔ یہِ کیٛاہ چھُ؟ آ، یِہوٚے گیٹ۔ یِہوٚے گیٹ چھُ۔ مگر اکھ کتھ وَن تہٕ، أمۍ تھپھ چھِ لٲجمٕژ پھِرتھٕر سۄ یپٲرۍ۔ وَنے مگر ژٕ ناو شُبٮ۪کھ یہِ شرٲبۍ، ژٕ ہاو چھُکھ انجینئر، ییٚمِس دروازٕ توٚگ کھولُن۔ یہِ چھُ سیوٚدُے عجوٗبہ۔ یہِ چھُ سہل کتھا دروازٕ کھولُن۔ مگر أمۍ چھِ تھپھ۔ وَلو تیٚلہِ، وَلو، وۄنۍ ہے ترٛووُتھ، وَلہٕ اَژ وۄنۍ۔ وۄنۍ کیٛاہ کرو، اورَے سٲرسٕے آیہِ پھیٖرِتھ تہٕ وۄنۍ ہتو میون مطلب چھُ دروازَے، وۄنۍ مےٚ باسان یَلہٕ گژھِ چھُ گاڑِ کھسُن۔ اچھا، أسۍ درٛایو أنٛدرَے۔ یہِ تھاو کھٔٹِتھ، اورٕ چھُ لُکھ۔ پَکھ تیٚلہِ۔ کوٚت گوٚو؟ یَپٲرۍ ہو، یَپٲرۍ۔ یَپٲرۍ، اچھا، یَپٲرۍ۔ اچھا، یَپٲرۍ ہے یَلَے چھُ۔ مگر أمِس ہا ؤنۍ زِ۔ ژےٚ وَنَے بہٕ اَمہِ مٔزیٖد کَتھ اَکھ۔ مےٚ چھےٚ یہِ تھٲومٕژ۔ وۄنۍ تہِ پٮ۪ٹھ۔ جو میرے دل میں پول ہے، آج میں وہ پول نکالنا چاہتا ہوں۔ وَن مےٚ۔ سورُے گوٚو پوٚزُے، دوا چےٚ ژٕ، سورُے کر، مگر زنانہٕ چھے نٮ۪بر درٛاو۔ مگر بہٕ تہِ وَنَے مےٚ اَکھ وٕچھ کَتھ۔ سُہ اوترٕ رشیٖدس سۭتۍ کَتھ کران۔ بہٕ وَنَے اَکھ کَتھ۔ خبر بیٚہہِ یا؟ نہ، ژےٚ چھے پَیی۔ یہِ لٲگتھم سیوٚدُے بدنس گوٗلۍ۔ نہ، مےٚ ووٚنُے پوٚز۔ پگاہ یہِ پتہٕ پرابلم گژھِ۔ نہ، مےٚ نَے دِتیٛاو کٲنٛسی نیتھرٕے، تہِ ہن چھے نہ پتہ۔ ژےٚ چھُے وۄنۍ کرنَے؟ مےٚ نَے دِتیٛاوٕے تِمو، تِمن نَے پَے لٔج۔ تیٚلہِ چھُ سۄ رحمانٕنۍ زنان ٲسمٕژ۔ سُے ووٚنُے مےٚ تہِ۔ چھُنہ رلان، رحمان چھُنہ ژےٚ ہیوٗ رُت۔ گِلاس نہٕ پھٕٹی، بہٕ کرے کھنٛجہِ۔ میٛادٕ ہیٚکہِ پھٔٹِتھ، گِلاس نہ پھٕٹہِ۔ ژےٚ دوٚپُتھ گٲڑۍ، مگر ژٕ ہا چھُکھ زٕ نمبرٕے، ژےٚ چھُے ڈلان ٲسٕس بہٕ ییٚکے کھٮ۪نہٕ۔ ڈلان ژےٚ بایِک چھےٚ تھٲومٕژ۔ یہِ لوٚگ چاپی۔ کھس پٔتۍ کِنۍ۔ ہاں؟ کھس۔ دوٚپمَے، یہِ نا چھے۔ یہِ نا چھے، یہِ ہا چھُ گُر کُہُن تام گُر۔ یہِ ہا چھُ گُر، توتہِ نا لوٚگ مےٚ ٹَپھ۔ یہِ ہا چھُ ہُہ۔ گُر۔ بونہِ شہجارس ہے۔ ہو کے، ہو کے، ہو کے، لوٚبُم۔ گٲڑیو رٲو۔ لوٚبُمو، لوٚبُمو، لوٚبُمو۔ اکھ کتھ ونے، مےٚ حظ چھےٚ یہِ گٲڑۍ زنانہِ ہٕنٛدِ کھۄتہٕ زیادٕ وفادار۔ ژےٚ دوٚپُتھ وُنۍ مےٚ چھَنہٕ زنانٕے۔ اچھا، اوا، مےٚ نَے چھَیی۔ یہِ کۄس؟ لاگ ژٕ یہِ گرم، بہٕ دِمے شیٖشن پھش۔ دِ ژٕ شیٖشن پھش۔ دپان اکثر بیشتر گژھِ فرنٹ شیٖشہٕ تھاوُن صاف۔ مگر اصل پٲٹھۍ کھوٗلۍ زِ گٲڑۍ۔ ژٕ نو مےٚ تَگہِ نا، ژٕ ما چھُکھ بیکٕل؟ نو بہٕ اوسُس، مےٚ 30 ؤری وٲتۍ گٲڑۍ چلاوان۔ أمِس چھُ باسان، أمِس آسہِ نہٕ پَیی تَلہٕ کَنہِ چھُ کۄنٛز لگان۔ اوا۔ کراوتھو گٲڑۍ یَلہٕ، ہتو۔ کۄنٛزِ کھوٚرُے روومُت۔ ہاں۔ کۄنٛزِ کھوٚر۔ اتھو چھُ یہِ زدٕ آسان، زدٕ گاڑِ۔ زدٕ آو؟ اوا، اوا، زوٚد ژھان کتٮ۪ن چھِ گاڑِ تہٕ بر کُن۔ ییٚتہِ چھُے زوٚد تہٕ تتہِ چھُے کۄنٛز۔ مگر اکھ کتھ ونان، یِمن کیٛاہ بہ، یِمن سایڈ شیٖشن کھسان رب زیادَے پہم۔ لوٚبمو۔ ہاں؟ لوٚبُم، لوٚبُم۔ لوٚبتھو؟ ہو، دوٚپمَیو، گۄڈٕ پکھ ڈایریکٹ مِستٔرِس نِش۔ سایڈ شیٖشس چھُ کٔمۍ تام ژرٛۄٹھ ترٛوومُت، یہِ چھُ یَلَے۔ یَتھ ناو چھے کۄنٛزٕے لگان۔ ہُتہِ چھکھ ژھٕنمٕژ ہیڈ لایٹ تہِ خراب کٔرِتھ، کیٛاہ گوٚو؟ یَتھ ناو چھے کۄنٛزٕے لگان، یَوٕ چھے گٔمٕژ خراب۔ آ، نہ، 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 کۄنٛز دِ یورٕ، کۄنٛز دِ یورٕ۔ مےٚ پیوٚو یاد، مےٚ چھُنہ نوٚو آوِشکار کوٚرمُت۔ کیٛاہ؟ ڈاے بوتل پی کے۔ مےٚ لوگمُت چھُنہ یوٗت بوٚڑ قُلُف، یہِ آوٕے نہ بوزنَے۔ یورٕ چھِ بٔلۍ وَنان شرٲبۍ چھِ ڈٔلِتھ آسان، شرٲبِس گوٚو ماینڈ پاور فیل۔ زَن نو مِستٔرۍ دُکانَس قُلُف۔ تھاو نظر، گٲڑۍ گژھِ ہا یَلہٕ کِنہٕ نہٕ؟ مےٚ دوٚپ، ژوٗر چھُ ہٮ۪کان پَرٕ کۄنہِ سۭتۍ یَلہٕ ترٛٲوِتھ۔ آے، شاباش۔ چلاوَے بہٕ پانَے، مےٚ ووٚنُے ہوٚتھی، بہٕ چلاوَے پانَے۔ نہ، بہٕ کھٔژیٛاس وۄنۍ، میٛون ژٕ نَے چھُکھ دِوان۔ کوٚت گوٚکھ؟ ارشدا۔ یہِ ترٛاو یَلہٕ۔ لمو۔ ژرٛاٹھ وٕچھنہِ تَلو لم۔ یہِ برنو۔ بوے برنو اوٗرۍ۔ کھَس وَلو۔ کھَس ژٕ رَٹو۔ یَتھ منٛز کیٛاہ چھُس؟ نہ، ژٕ تہِ کھَس یورۍ، ژٕ تہِ کھَس یورۍ۔ کھَس نا۔ أسۍ پھِرو بہٕ پانَے چلاو۔ چلاو پانَے، اَوا۔ مےٚ چھے نہٕ تَگان گٲڑۍ تہِ وۄنۍ، مےٚ باسان تیز چھِ گژھان گرٛیوٹی۔ مگر اَکھ کَتھ وَنَے، مےٚ گٔے غلطی۔ ہَتو ہَوہَس کوٚت چھُکھ چوب دِوان، سُہ ژوٚل ڈرٛیورٕے۔ چلو، کیٛاہ حظ یہِ؟ ہَتو گوٚو کوٚت؟ اچھا۔ تنخواہ آسٮ۪س کم دِوان۔ اَسہِ نَے ڈرٛیورٕے۔ اچھا۔ أسۍ ہے پانَے رَٹُکھ۔ بہٕ ہاو چلاو۔ نہ، بہٕ ہاو چلاو۔ مےٚ نَے چھُے بھروسَے۔ کیٛاہ حظ چھُے نہٕ بھروسہٕ؟ ژےٚ نہ چھے یِمن نَیَن گاڑٮ۪ن ہٕنٛز پتہ۔ ہاں؟ پتہ۔ نو، یہِ چھِ 2003 ماڈل، یہِ کَتہِ چھِ نٔو گٲڑۍ؟ کوٚت گوٚو؟ ہاں؟ کوٚت گوٚو سُہ سٹارٹ کرنُک؟ کر سٹارٹ، کِک چھے، کِک، کِک۔ نو، یَتھ نَے چھَنہٕ سۄ کُنی۔ کِک چھے کَمہِ تام۔ مگر اَکھ کَتھ وَنَے، اَکھ کَتھ وَنَے، کوٚت گوٚو؟ مےٚ ہا کوٚر سورُے کینٛہہ برداش، اَکھ کَتھ وَنَے۔ یَتھ کَرَے بہٕ ڈِجٹل کٲم، یَتھ بدلاوَے بہٕ دارے۔ کُس تہٕ گوٚکھ؟ کیٛاہ دٔلیٖل؟ چھکراونہٕ مو اکھ لگیو۔ نہ حظ، یَتھ چھے دٲر بٔڑ پہم تاونس۔ دٲر ناو ژٕ حظ اکھ کَمہِ تام زَتہِ کِنۍ، مے وٕچھُکھ پانہٕ۔ ترٛاو دٲر یَلہٕ، بہٕ کھژَے۔ نو بھاے، بہٕ رُکتھس۔ ہۄپٲرۍ کھس پٔتۍ۔ یَتھ کٔمۍ لوگ یہِ شیٖشہٕ پھوٚٹ؟ مِستٔرِس ووٚن مےٚ راتھ تہِ، یَتھ دِ نار، یَتھ مہٕ لاگہٕ یہِ شیٖشہٕ پھوٚٹ۔ پَکہٕ نیرٕ۔ بہٕ نیرَے۔ پرٛار مےٚ دِ کھسنہٕ۔ کیٛاہ گوٚو؟ پگاہ بدلاوَے بہٕ یَتھ دارِ زٕ گۄڈٕ۔ یَتھ چھُنہٕ آسان سُہ ڈنٛڈ کوٚٹ۔ درٛاوکھو؟ آے ژےٚ صحت، مگر اکھ کتھ وَنَے۔ بہٕ چھُس یُتھُے پکان، ییٚمہِ کھۄتہٕ لوٚت ہٮ۪کَے نہٕ بہٕ پٔکِتھ۔ چانہِ سفرٕچ چھَنہٕ پَیی لگان۔ ہتا لوٚت کر۔ بہٕ ہا پکے یُتھُے، بہٕ نہ پکے لوٚت۔ کوٚت گوٚکھ؟ کوٚرنیو زہر باد ژھٕنے گٲڑی پکان أکسٕے جایہِ، کیٛاہ چھِ حظ کران؟ نہ پکان ہے چھُ بہٕ، وُپھن چھُس وٕنکٮ۪ن، وُپھن۔ یہِ حظ چھُ پیکہٕ گوٚو علاوٕ۔ گُر، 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 گُر۔ أکے بٕتھِ۔ دوٚپمَے۔ او۔ گٲڑۍ نہ چھَنہٕ أکِس گزس تہِ ہِلان۔ یہِ حظ چھُکھ ژٕ گرٛیوٹی منٛز، یہِ حظ۔ کھس، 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 کھس۔ نیرٕ بہٕ۔ کھوٚت کھو۔ پکھ سا ہے۔ وسا لوٚتُے۔ اَتہِ کھوٚت کوٚت؟ کوٚرنیو زہر باد۔ کیٛاہ حظ یہِ؟ مےٚ دِ کھژنہٕ۔ ژٕ کھوٚتُکھ نہ تَلو زنٛگہٕ تھاو ٹٲرَس تَل أتھی۔ تُل دِ ٹراے۔ پَکان۔ تُل مےٚ ترٛٲوٕے زنٛگ دِ ٹراے۔ دِمو۔ زنٛگ ترٛٲو مےٚ۔ تُل سا۔ زنٛگو ترٛٲو مےٚ۔ پنجے ہوت، ایکسپیرمنٹ چھُنہ۔ اَمیُک مطلب گوٚو پَکان چھِ۔ پَکان چھِ، پَکان چھِ۔ وَنو زنٛگہٕ ترٛاو یَلہٕ۔ زنٛگو۔ تُل مےٚ لامہٕ۔ مےٚ حظ چھُ یَلَے چٲنی درٕے۔ ہتو میٲنۍ زنٛگو پھٔسہِ ٹٲرَس تَل، چٲنۍ زنٛگو چھے مےٚ کِژھ گٔے چٲنۍ زنٛگ؟ ہتو میٲنۍ زنٛگو ٹٲرَس تَل، مےٚ آو ووت تَتُر ہتو۔ ٹٲرَس تَلو؟ کر تھوٚو؟ ہتو ییٚمٮ۪ن کِس ٹٲرَس؟ پَنٕنۍ یِم تان چھکرٲے۔ میٲنۍ زنٛگو چھِ ٹٲرَس تَل۔ اچھا یورٕ، اچھا یوٗتاہ ژٕ چھُکھ نٮ۪صٕف آمُت برٛٮ۪کنہٕ۔ ژےٚ لوٚگیا؟ کیا آپ کے ٹوتھ پیسٹ میں نمک ہے؟ ٹوتھ پیسٹ میں نمک نہیں ہے، ٹانگ میں درد ہے۔ کیا آپ کی ٹانگ میں درد ہے؟ ہتا یہِ ژھٕنتو گٲڑۍ، یہِ زنٛگ مۄکلٲیِتھ، کیٛاہ گوٚوُے؟ اَکھٕے نَے چھُم پَے نہ ییٚتی پٮ۪ٹھ مۄکلاوہَن۔ ہتا یَتھ چھُ لَمُن، لَم۔ لَمو۔ بس۔ وَن۔ فایرِنٛگ گٔے۔ گام ژھٕنُن تھپھ، بیٚہہ وۄتھ، یِمَن باسہِ یِم چھِ چٮ۪تھ۔ بیٚہہ وۄتھ۔ أسۍ ہے ٹھیٖک ٹھاک۔ تاپرس نہ وٕچھ نیرو ژیرو گوٚو۔ اَسہِ اوس واتُن اوٗرۍ۔ کھسو۔ مےٚ ہاو باسان اکھ کتھ ونے۔ کھوٚتکھو؟ وۄنۍ کھوٚتُس۔ کپٲرۍ ژٕ کھسکھو بٕتھِ؟ نہ، بہٕ ہاو کھسہٕ۔ کپٲرۍ کھسکھ؟ ییٚتھس اوس نہٕ یَتھ زوٚد آسان۔ کھس ژٕ، بہٕ کھسہٕ سٹیرِنٛگ ہِنٛدِ۔ نہ، ییٚمِس کوٚت گوٚو سُہ؟ بہٕ کتہِ کھسہٕ؟ ہاں؟ ہتا ہۄپٲرۍ، ہتا ہۄپٲرۍ۔ ہاں۔ بہٕ کھسہٕ سٹیرِنٛگ ہِنٛدِ۔ کھس ژٕ۔ کپٲرۍ کھس؟ کھس کُنہِ۔ کھوٚتکھو؟ آ، مےٚ یَتھ۔ کھوٚتکھو؟ کھوٚتُس۔ مگر اکھ کتھ ونے۔ مگر پٔکۍ زِ لوٚت۔ اکھ کتھ ونے، میانہِ گاڑِ ناو چھے آواز نیران، نو؟ رژھ نہٕ۔ یہِ چھُ جہازٕ۔ پکہٕ کرٕ کٲم، دوٚپمَے، أسۍ کرو کٲم، أسۍ چمو ہوٚتٮ۪ن پیکہٕ زٕ، أسۍ نیرو۔ پیکہٕ زٕ۔ وَلہٕ گٔے۔ کوٚت گوٚو؟ کیٛاہ بس راوان ہو۔ کتہِ چھُ؟ وارٕ وارٕ لگیو۔ کوٚت گوٚو؟ روکو بیٚیہِ کوٚر نہٕ یو تپالہِ مظہر۔ ہتا بۄنہٕ وَس گاڑِ منٛز، ژٕ گژھکھا گاڑِ منٛزٕے؟ اور کھوٚت۔ بہٕ کوٚر نہٕ یہِ بس۔ ہتا ژٕ بوتل ہٮ۪تھ خۄد غرض اِنسانا۔ لوٚگ مےٚ، لوٚگ مےٚ۔ آیس۔ اے، مےٚ لگے۔ ژٕ چھُکھ لاگان ٹایم۔ اکھ کتھ ونے۔ Follow me. Okay sir, reporting. اَتہِ چھے بٕتھِ لٔڑکی، أمِس گژھِ نہٕ باسُن کہِ أمِس چھُ کینٛہہ۔ اوے۔ أمۍ سٕے نِش بیٚہمو۔ ییٚتہِ نہ أمۍ سۭتۍ تہِ گِلاس کھُہ، ہتس سُہ ووٚتھ تھوٚد۔ شرم، شرم کیٛاہ گٔیَس اصلِس مٲلِس ماجہِ ہٕنٛز۔ مگر یہِ آو نوٚش۔ یہِ ہا چھُ خرابٕے۔ مےٚ باسیو یہِ چھُ نوٚش۔ بیٚہو، زیٖرِ ہٕنٛز چھُ۔ یہِ چھو زیٖرِ ہٕنٛز؟ بیٚہو۔ ہسی تہٕ پھسی۔ کر ژھۄپہٕ، رٕژ وٕچھ، حُسُن وٕچھ۔ پھِر گِلاسا، پھِر۔ اَن گِلاس۔ یہِ حظ چھے ترٛیش۔ اَسہِ لٔج یہِ ترٛیش۔ مےٚ اوس نمبر لیٖکھِتھ کَتہِ تھا، زہر باد کوٚر نِیو۔ پَتہٕ دِیِو نمبر گۄڈٕ دِیِو۔ ترٛٲیِتھ۔ گۄڈٕ دِ رژھا دِ، پَتہٕ دِمَس بہٕ نمبر۔ ترٛاو لایو تُہۍ، ہاو تُہۍ پانَے۔ تُلہٕ یہِ، تُلہٕ یہِ پھِرٕ، پھِرَن گژھ۔ مگر ژھڑی میٛادٕ یہِ شراب چیوٚن، یہِ آبا کران تھوڑا نوٚو۔ نو، مےٚ میٛادَس منٛز آبہٕ کہِ لوش۔ بہٕ وَنَے اَکھ کَتھ، مےٚ آسن أنٛدٕرۍ کِنۍ کھٔتمٕتۍ کُلٮ۪و کُلۍ، شرابہٕ کُلۍ۔ شرابَس ناو چھُ کُلۍ آسان۔ ژٕ ہا چھُکھ وَنان۔ کر چھُس؟ اَپُز زانَے نہٕ بہٕ ووٚنمُت۔ اَسہِ درٛاو اَکہِ دۄہ ڈوٚنۍ کُلِس یوٗت دانہِ، اکھ کھیوٚو پانہٕ، بیٚیہِ دیُت ہمساین۔ مےٚ بوٗزیو ڈوٚنۍ کُلِس چھِ ژوٗنٛٹھۍ وسان۔ دوٚپمَے ڈوٚنۍ کُلِس تَل اوس دانہِ، مےٚ کَتہِ ووٚن، ژٕ کیٛازِ چھُکھ نِوان سیٖریَس؟ ژٕ پھِر بیٛاکھ پیگ، بہٕ یِمہٕ أمِس نمبر دِتھ۔ نیر، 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 آز درٛاکھ میٛٲنۍ کٲم کرنہِ۔ چٲنی دِریو۔ ژٕ کَرَتھ بہٕ، ژٕ ؤژھ یَو ترٛٹھ۔ برونٛٹھ کِنۍ گژھ ژٕ، برونٛٹھ کِنۍ۔ برونٛٹھ کِنۍ گژھ ژٕ، پٔتۍ، ژٕ چھِ زہر باد کٔرِتھ، ہتو برونٛٹھ کِنۍ یَو۔ أمۍ چھُ مستَس تَل تھوٚمُت بُتھٕے کھٔٹِتھ تہٕ بہٕ کَپٲرۍ گژھٕ؟ ہتو برونٛٹھ کِنۍ یَو، ہۄپٲرۍ چھُ برونٛٹھِم سایڈ۔ سیوٚدُے کَرُس نَرِ، أمِس نَے نَرے۔ Get your number, please. أتۍ دِتُکھ بہٕ وَنَس پانَے۔ أمِس میوٗز کیٛاہ چھُ گَرِکیو گٔنٛڈمُت۔ یہِ چھُ نٮ۪بَر درٛاو۔ روز ژھۄپہٕ کٔرِتھ یُکُن۔ بیٚیہِ یُکُن کھسر۔ ہتا یُکُن نو۔ کُکُن؟ وَلہٕ اوٗرۍ۔ ژےٚ باسے بہٕ خراب لٔڑکہٕ۔ مگر وٕچھ، أمۍ ترٛٲو کٲڑ پتھر، ژھۄپہٕ کر۔ یہِ نَے ژےٚ تھۄکھٕے چھے ژھٕنان۔ ژھۄپہٕ۔ پٮ۪ٹھ کوٚت ژھٕنِتھ؟ ژےٚ باسے بہٕ خراب۔ مگر بوتل چاونووُس غمو دوا۔ گِلاس۔ نتہٕ نے بہٕ زانے۔ ژٕ نہِ میون لمبر، لمبر کیٛاہ چھِ تَتھ وَنان؟ 196۔ چلو، روز۔ ژےٚ نہٕ روز، ژٕ پھٕٹرایَکھ لَو گژھنہٕ برونٛٹھٕے۔ مےٚ گوٚو أمِس سۭتۍ ٹرٛوٗ لَو۔ مگر۔ ٹرٛوٗ ہی لَو۔ ٹرٛوٗ ہی لَو گوٚو مےٚ أمِس۔ ٹرٛوٗ ہی لَو۔ اگر ژٕ وَنَکھ، بہٕ سوزَکھ گَرِ۔ یہِ حظ چھُ مےٚ کُن، یہِ حظ چھُ مےٚ عاشق۔ بہٕ سوزَکھ گَرِکۍ۔ آے لگے۔ تی۔ آے لگے۔ وٕچھ، گردن مہ پھِر، مُکھ مت موڑو، دِل مت توڑو۔ بوز کتھ، بوز کتھ، بوز، بہٕ حظ چھُس نَے چپاتھ، بوز کتھ۔ I love you, میری کیوٗٹی پاے۔ I love you. کرکھا لَو کِنہٕ بہٕ کیٛاہ لیکھے گردن؟ اکھ کتھ وَنَے، یہِ گوٚو جبر۔ نو جبر۔ زبردستی کر سُہ جبر نہٕ۔ جبر گوٚو غلط، کر زبردستی وَن۔ گلہِ رژھا اکھ دِ۔ آے لگے، آے لگے، آے لگے۔ اَتھ وٕچھ یو ترٛٹھ۔ وٕچھان بہٕ اوس کانٛہہ۔ You can't handle it. ژٕ کر، یہِ ہاو چھُ گُر۔ کیٛاہ ہاو چھُ؟ وٕچھن ہمساے، یہِ ہاو گُر۔ مےٚ زہر باد لدہ، مےٚ باسیو أتھی۔ مےٚ ہا باسیو یِمو مٮ۪نٛگنو تَل نوٚو اِنسان کَتہِ کَرِ یہِ؟ ییٚلہِ یہِ باسیوٕے۔ پَکو۔ اَکھ مِنٹ کر تو۔